السلام علیکم فرینڈز، میں آپ کو ویلکم کرتی ہوں اپنی یوٹیوب چینل میں، جس کا نام ہے کشمیری کوکنگ 01۔ فرینڈز، اگر آپ چینل پہ نئے ہیں تو چینل کو سبسکرائب کرنا۔ آج ہے ہماری ریسپی ٲلوٕ تہٕ ہاکھ۔ یِم چھِ مےٚ نِمٕتۍ ٲلوٕ نِکرٲیِتھ۔ یَتھ لیٚجہِ منٛز چھُ مےٚ نِمُت یہِ تیٖل، وۄنۍ کَروکھ أسۍ یِم ٲلوٕ اَتھ منٛز ایڈ، کَروکھ فرٛاے۔ ویٖڈیو وٕچھزیون اینڈَس تام۔ اگر تۄہہِ ویٖڈیو پَسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ یَپٲرۍ چھُ مےٚ یہِ ہاکھ نِمُت چھٔلِتھ۔ وۄنۍ دِمو أسۍ یِمَن ٲلوَن تھوڑا پھیُر ہیوٗ۔ اَمہِ پَتہٕ کَرَن بہٕ یہِ ہاکھ اَتھ منٛز ایڈ۔ یہِ چھِ واریاہ ایٖزی تہٕ سِمپٕل ریسِپی۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ وۄنۍ دِمو أسۍ اَتھ تھوڑا سا ہلکہٕ تٔلیُن یَتھ ٲلوَن تہٕ ہاکَس۔ وۄنۍ کَرٕ بہٕ اَتھ لیٚدرِ چمچہٕ اَکھ ایڈ۔ کَرون یہِ أسۍ اَتھ سۭتۍ مِکٕس اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوَس بہٕ اَتھ مرژٕوانٛگَن چمچہٕ زٕ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ مِکٕس مسالہ اَکھ چمچہٕ۔ کَرون یہِ اَتھ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ آبَس ترٛےٚ گِلاس ایڈ۔ تھاووس ٹھانٛڈ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ ریسِپی گٔے تیار۔ اگر تۄہہِ ویٖڈیو پَسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو۔